قلیل وقتس منٛز چھِ کینٛہہ تۄہہِ مختصر گُزٲرِشات تہِ سماع کرٕنۍ۔ تمہِ پتہٕ انشاءاللہ الرحمن کرو أسۍ کینٛہہ نذران تہِ پیش یتھ ادارس۔ یا کٔڑِو اتھ نٮ۪بر سٲری، سٲری انشاءاللہ۔ تہٕ پننیو أچھو سۭتۍ وٕچھو أسۍ انشاءاللہ تِمن پانٛژن حفاظ کرامن ہُنٛد نورانی روے تہِ، یِمو پروردگار سٕنٛز کتاب سیٖنن منٛز تھٲو۔ تُلِو اتھ تھوٚد سٲری۔ تُہۍ چھِوا امہِ خٲطرٕ تیار انشاءاللہ؟ ژیر ما گوٚو کٲنٛسہِ؟ انشاءاللہ یِم پتھ کُن چھِ کھڑا، تِمن تہِ چھِ گُزٲرِش، تِم تھاون تشریف انشاءاللہ۔ تہٕ تمہِ کِس اختتامس پٮ۪ٹھ انشاءاللہ پرو أسۍ پتہٕ نماز۔ تہٕ انشاءاللہ وۄنۍ گوٚو نہٕ نمازِ ژیر، تہٕ انشاءاللہ نماز سپدِ پننِس وقتس پٮ۪ٹھ۔ تہٕ تمہِ پتہٕ پرو انشاءاللہ محترم شکیل صٲبنِس قیادتس منٛز باجماعت نماز۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وقت چھُ کم کہِ مےٚ کوٚر عرض تۄہہِ وٕنی۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز ارشاد فرماوان کہِ قسم چھُم وقتُک۔ کمیُک؟ ؤنِو بڑِ بڑِ۔ کمیُک وقت، کمیُک قسم؟ وقتُک، زمانُک، وقتُک قسم۔ بعض علماہن نِش، مفسرین نِش معنی کہِ یہِ ہسا چھُ پروردگار پننُے قسم ہاوان۔ کیازِ حدیث پاکس منٛز چھُ آمُت، زمانس منٛز ٲسِو ونان وُلٹہٕ وُریب کہِ زمان دٔپِتھ ہسا گوٚو پروردگار سُنٛدُے آسُن۔ مےٚ کُن چھا توجہ؟ اسی لیے بعض زمان چھِ أسۍ مراد نِوان، یِم أسۍ عرفی حیثیتس منٛز چھِ نِوان۔ تہٕ تتھ منٛز چھُ أسۍ مراد نِوان سُہ زمان یا زمانٕکۍ لُکھ، لیکن ہُتٮ۪ن چھُ مراد آسان پروردگار۔ یِتھ پٲٹھۍ مےٚ حدیثٕچ کتھ تۄہہِ برونٛہہ کنہِ عرض کٔر، کٔرۍتو اتھ نٮ۪بر سٲری۔ تۄہہِ منٛز کُس کُس چھُ یژھان وٕنکیٚنس اسہِ گژھِ از نظرِ عنایت گژھٕنۍ؟ أسۍ چھِ یِتھِس پیٖر سٕنٛدِس دربارس منٛز آمٕتۍ، ییٚتہِ نہٕ خٲلی چھُ نیران کٕہٕنۍ۔ کُس کُس یژھان مےٚ گژھِ نظرِ عنایت گژھٕنۍ؟ ہاے شاباش۔ تمہِ خٲطرٕ چھُ اللہ تعالیٰ ہٮ۪س دِوان قرآنس منٛز۔ قسم چھُم پنُن یا زمانُک تہِ ونان۔ بعض مفسرین، اجلا مفسرین چھِ، محققین چھِ، تِم چھِ امہِ تل مراد نِوان سُہ دور، سُہ وقت، یتھ منٛز ظٲہری تشریف تھٲوِتھ اوس رسول رحمت۔ مےٚ کُن چھا توجہ؟ بعض مفسرین چھِ لیکھان، حضورن ہٕنٛدِ بعثت پٮ۪ٹھٕ قیامتس تام ہسا چھِ دورِ رسولی، یہِ ہسا چھُ امی دورُک قسم۔ الغرض ییٚمہِ دورُک تہِ وۄنۍ قسم چھُ ہاوان، ہاوان چھُ سٲنِسٕے محبوب سٕنٛز کِتابہِ منٛز۔ تُلِو اتھ سٲری تھوٚد، کتھ منٛز ہاوان؟ گوٚو یہِ قسم چھُنہٕ پٔتمٮ۪ن اُمتن خٲطرٕ رۄب کھٮ۪وان، یہِ قسم چھُ ہاوان، کھٮ۪نُک مراد ہاوُن۔ یہِ قسم چھُ پروردگار ہاوان، یہِ قسم تُلان صرف تہٕ صرف چانہِ میانہِ خٲطرٕ، بیٚیہِ یِمہٕ قیامتس تام محمد عربی سٕنٛدۍ غلام یِن۔ قسم ہٲیِتھ۔ قسم ہٲیِتھ۔ قسم ہٲیِتھ فرماوان۔ فرمان، قسم ہا چھُم وقتُک یا پنُن یا معشوق سٕنٛدِ دورُک۔ وۄنۍ یہِ تہِ ژٕ مُراد نِہَس۔ أسۍ کیٛازِ کرو اَتھ پٮ۪ٹھ لڑٲے؟ یہِ مُفسِرن لیوٚکھ یِتھ پٲٹھۍ، یہِ مُفسِرن لیوٚکھ یِتھ پٲٹھۍ۔ اگر مےٚ تُہۍ پرٛژھِو، بہٕ دَپہٕ تۄہہِ، پروردگار چھُ ہاوان یہِ تَمہِ وقتُک قسم، ییٚمہِ وِزِ یہِ سوٗرٕ گوٚو نٲزِل، تَمہِ وِزِ ٲس صحابہٕ صٲب وٕچھان رویہِ رسوٗلٕچ تعریٖف کران۔ پروردگارن دوٚپ، یِہوٚے وقت چھُ تمام وقتو منٛز مےٚ ٹوٹھ، اس لیے محبوب امی وقتٕچ۔ شاباش۔ دوٚپُن، امی وقتٕچ درٕے چھم۔ دوٚپُن، بے شک یُس یہِ انسان چھُ، کیٛاہ؟ یہِ چھُ خسارس منٛز۔ کتھ منٛز؟ بڑِ ؤنِو۔ خسار کیٛاہ گوٚو؟ نۄقصان کیٛاہ گوٚو؟ اے شاباش، کیٛاہ؟ گاٹہٕ کتھ چھِ ونان؟ اگر تُہۍ بڑِ ؤنِو تہٕ بہٕ پرٕ برونٛہہ کُن۔ گاٹہٕ کیٛاہ گوٚو؟ نۄقصان چھِ ونان تتھ چیٖزس، یہِ انسانن حٲصِل آسہِ کوٚرمُت تہِ راوٮ۪س۔ گاٹہٕ چھِ ونان تتھ چیٖزس، مےٚ کُن چھا توجہ؟ یہِ چھُ اکُے لفظ۔ انسانس چھُ سودا موجوٗد۔ گۄڈٕ ؤنِو، سودا چھُس دُکانس منٛز، مگر أمِس اوس ہیوٚتمُت 10 رۄپیہِ یہِ چیٖز۔ مگر اتھ روٗد نہٕ مارکیٹ نیٚبرٕ کنہِ، أمِس پیوٚو یہِ وۄنۍ أتھی کٕنُن۔ یِم أمِس موٗلہٕ چھِ 2 رۄپیہِ تہٕ بیٚیہِ نفع، یہِ کیٛاہ گوٚو أمِس؟ پروردگار سُنٛد مُراد چھُ، مےٚ ہسا سوٗز انسان نفعُک سودا۔ نفعُک، جس میں اسے خالی دکان سجانا تھا اور خود کھڑا رہنا تھا، سودا بھی میرا تھا، دکان بھی میری تھی اور خریدار بھی میں خود تھا، لیکن اس کا توجہ کہیں اور ہوا، وہ دکان اس کے ہاتھ سے چھوٹ گیا۔ وہ چھوٹتے ہی اس کے رنگ میں اور رنگ آنے لگا، وہ بھول گیا اس سودا کو۔ میں نے پوچھا، میرے خالق، تیرا سودا کیا تھا؟ تیرا دکان کون تھا؟ وہ کہنے لگا، تیرا دکان تیرے لیے دین و ایمان تھا، اس میں جو سودا تھا، اس میں سنگت مصطفیٰ تھی، اس میں رنگت مصطفیٰ تھی، اس میں مصطفیٰ کی چاشنی تھی، مصطفیٰ کے آداب تھے، مصطفیٰ کے نقوش قدم تھے، مصطفیٰ کے آداب تھے، وہ سارا کچھ تھا۔ اگر آپ وہ لے لیتے، خریدتے، زیب و تن آپ کرتے، مجھے آپ پاتے اس کو خریدنے والا۔ للکار ہے، للکار ہے، للکار ہے، للکار ہے۔ تو خریدنے والا مجھے پاتے، میں اسے خریدتا۔ میں نے کہا، کیسے؟ کہا، جیسے بلال نے سودا کیا، غلام ہے، سیارہ بو خانہ کعبہ چہِ غلاف اُڑان۔ دوٚپُن، مگر کھولُن صبغة اللہ من احسن من اللہ صبغة۔ دوٚپُن، کھولُن رنگِ رسول۔ دوٚپُن، مےٚ دوٚپُس، معشوقہٕ، ژےٚ ہیوٚتھن مٔلۍ تہٕ ترٛووتھن یَلہٕ۔ ؤنِو بَڑِ بَڑِ، ژےٚ ہیوٚتھن مٔلۍ تہٕ، مگر أمِس حبشیَس گژھ یورَے نادَس۔ دَپُس، وَلہٕ تَن اوسُکھ ژھاوٕلۍ رَچھان اُمیہ بن خلفہٕ سٕنٛدۍ۔ وۄنۍ رَچھُن میون معشوق۔ سبحان اللہ۔ بہٕ چھُس تۄہہِ وَنان، رنٛگ کھسُن کیٛاہ گوٚو؟ بہٕ چھُس وَنان، یَتھ درگاہَس گٔژھِتھ کیٛاہ میلوٕ تۄہہِ؟ حٲفِظ کیٛاہ ہیٚکہِ کٔرِتھ؟ وَلہٕ وۄنۍ رَچھُن میون۔ رٔچھِتھ دٔپِتھ مُراد چھُ، وۄنۍ کر أمِس خدمت، وۄنۍ تھاو أمِس خیال۔ تُلِو اَتھ تھوٚد سٲری۔ بیٛاکھ نفر اوس، سُہ اوس بِہِتھ یمنس منٛز، دیوانہٕ۔ دیوانہ، ژےٚ ہیوٚت نہٕ مےٚ کُنہِ ہیوٚو کینٛہہ، نعوذ باللہ۔ دیوانہٕ یتھ سٲرٕے دیوانگی تہٕ فردانگی قربان چھِ۔ سبحان اللہ۔ تٔمۍ کوٚر تٔتی پٮ۪ٹھ رنٛگ کھالُن پانس شروع۔ وۄنۍ چھا توجہ؟ یُتھ کھولُن رنٛگ، کانٛہہ چھُ ہٮ۪وان ودُن، یہِ چھُ اسان۔ کانٛہہ چھُ اسان، ہُہ چھُ۔ پتہٕ ٲسۍ أسۍ ونان، پتہٕ پرٛژھُکھ، ییٚلہِ حضوٗر أمۍ سُنٛد یہِ صفت تہِ کوٚر بیان، صحابہٕ صٲبو کوٚر عرض، نہ حظ، یہِ کُس آسہِ؟ یہِ کیٛازِ چھِ کران؟ توجہ چھا سارنٕے؟ واریاہ طویل وقتہٕ پتہٕ کوٚر اَتھ شرح۔ سوال گوٚو، یہِ کیٛازِ اوس ودان تہٕ اسان؟ دوٚپُن، ییٚلہِ یہِ لُکن اوس وٕچھان اسان، یہِ اوس وٕچھان بٲطنس منٛز کوٗتاہ مقام پیوٚو یِمن ؤسۍ۔ کَمہِ سۭتۍ؟ یہِ اوس اَتھ پٮ۪ٹھ ہٮ۪وان وَدُن۔ دوٚپُن، ییٚلہِ یہِ اوس وۄنۍ وٕچھان کٲنٛسہِ، تۄہہِ چھُو نا بوٗزمُت واریاہن نفرن نِش، امام اعظمن ہسا فرموو، ییٚلہِ بہٕ کۄلہِ کۄلہِ چھُس پکان یا تالاب کِنۍ، بہٕ چھُس وٕچھان یہِ آب، یتھ آبس سۭتۍ کُس گۄناہ چھُ گوٚمُت، وضوٗ کران کران وٲلۍ سُنٛد مٔسۍ پیٚیہِ کینٛہہ۔ لُکھ چھِنا وَنان؟ مگر اَسہِ پتہٕ چھِ لُکھ نیٚبرٕ کَنہِ وَنان مایکن پٮ۪ٹھ، یِم ہسا گٔے زٲہدٕ خٲلی۔ پروردگارس پتھ چھُ یہِ ثٲبت۔ ولی ہیٚکہِ، مےٚ کُن چھا توجہ؟ مےٚ کُن چھا توجہ؟ ولی ہیٚکہِ یہِ تہِ وٕچھِتھ، صرف اکھ نگاہ ترٛاونہٕ پٮ۪ٹھ، یہِ مرنس تام کۄس کۄس کٲم کرِ۔ یہِ گوٚو لۄکٕٹ کتھ، یہِ گٔے بٔڑ کتھ۔ نبی ہیٚکہِ یہِ تہِ وٕچھِتھ۔ جنت چھُ وُنہِ ظٲہِر گژھنَے دُنیا والٮ۪ن خٲطرٕ، مگر نبیَن وُچھ یہِ جنتس منٛز کتٮ۪ن تھاوُن کٔمِس میٲنِس یارس۔ بیٚیہِ وُچھُن یہِ تہِ کُس کمہِ دروازٕ کِنۍ اَژِ اندر۔ وُچھِن یِم سٲری قبرن۔ اَسہِ گژھِ معٲفی نِنۍ، اَسہِ چھُ فالٹ دیٖن پرنس منٛز، اَسہِ چھُنہٕ حدیثے سمجھ۔ معٲفی گژھِ مےٚ دِنۍ، تِم لوٗکھ گژھن معٲفی نِنۍ، یِم راتھ دۄہ پتہٕ پروپوگنڈا چھِ کران۔ حضور علیہ الصلوۃ والسلام فرمو، میون فلٲنۍ یار اَژِ کَمہِ دروازٕ؟ یہِ ما چھِ لۄکٕٹ کَتھ، وُنہِ چھُ یار شٔنگتھٕے روضس منٛز۔ وُنہِ چھُ تٔمِس وۄتھنَے۔ یہِ چھُ دروازس ناو لیکھنَے، یہِ کٔمۍ وُچھ؟ یہِ کٔمۍ وُچھ؟ اَمیُک مطلب گوٚو، پروردگار چھُ وَنان قرآنِ مجیدس منٛز، مےٚ کُن چھا توجہ سارنٕے؟ یِمن وۄنۍ یہِ میون رنٛگ کھوٚت، یِمو یہِ سودا کُن تہٕ یِمو یہِ ہیوٚت۔ صحابہ چھِ یِمو یہِ سٲری۔ شکیل صٲب تہِ، برکت اللہ تہِ، بہٕ تہِ، یاور تہِ، سٲری۔ دوٚپ، مگر یِمو ییٚلہِ سودا ہیوٚت، پتہٕ ہیوٚتُکھ، ہٮ۪تھ کُنُکھ پانسٕے۔ سبحان اللہ۔ وہ اگر میرا نہیں بن تو اپنا ہی بن۔ ہٮ۪تھ کُنُکھ پانسٕے۔ ہیوٚتُکھ یوٗت تہٕ پانس کُنُکھ۔ وۄنۍ چھُ پروردگار ونان، کٲنٛسہِ چھُسن بہٕ سوزان پنُن محبوب ہٮ۪نہٕ خٲطرٕ۔ تٔمۍ سٕنٛز ریٹ چھُ سُے کران مقرر۔ کٲنٛسہِ چھُ گژھان فاروق اعظم ہٮ۪نہٕ خٲطرٕ، کٲنٛسہِ چھُ گژھان علی المرتضیٰ ہٮ۪نہٕ خٲطرٕ، کٲنٛسہِ چھُ پروردگار عرشہِ کٮ۪ن فرشتن ونان، چلے جاؤ کشمیر کے دھرتی پر، ایک آدمی آ رہا ہے بلخ کی سرزمین پر، جاؤ کشمیر والوں کو بولو کہ اسے میں نے خریدا، اپنے دل اس کے سامنے بچھا۔ نعرہ تکبیر، نعرہ رسالت، انٹرنیشنل کاروان اسلامیہ۔ آؤ میں سناتا ہوں کیسے۔ تُلِو اَتھٕ تھوٚد سٲری۔ توجہ چھا سارنٕے؟ کس کس چھُ توجہ؟ کُس کُس یژھان مےٚ تہِ گوٚژھ اَمہِ رنٛگہٕ منٛز کھسُن؟ رنٛگ نَے کھسن کینٛہہ۔ رنٛگہٕ منٛز گژھن توتہِ چھِکہٕ یِنۍ۔ واللہ، صحیح بخاری حدیث چھُ گواہ۔ ییٚمِس چھِکہٕ یٲژ آسہِ اَمہِ رنٛگہٕ منٛز آمٕژ، سُہ تہِ آسہِ جنتس۔ چھِکہٕ یٲژ۔ مےٚ گژھِ سوال کرُن، بہٕ وَنو تۄہہِ جواب، چھِکہٕ یٲژ۔ اوے چھُس بہٕ عرض کران، نبیَن فرموو صلی اللہ علیہ وسلم، قیامتُک دۄہ یِن میانہِ اُمتٕکۍ 70,000 نفر، صحیح بخاریَس منٛز چھُ 70 لچھ نفر۔ بخشنہٕ بغٲر حساب کتاب۔ اس پتہٕ فرموو حضور بیٚیِس حدیثس منٛز، ہر نفر ژانہِ پانس سۭتۍ 70,000۔ تِم چھو پَے تِم کم گٔے؟ مطلب گوٚو، اَسہِ چھُ رنٛگ مُختٔلِف خراب گوٚمُت، مگر اکھ چھِکہٕ آسہِ۔ سبحان اللہ۔ اکھ چھِکہٕ آسہِ شیخ العالم سۭتۍ آمٕژ۔ اکھ چھِکہٕ آسہِ داتا علی ہجویری سۭتۍ آمٕژ۔ اکھ چھِکہٕ آسہِ غوث اعظم سۭتۍ آمٕژ۔ اس لیے چھُس بہٕ اعتقٲدِس ونان، غم بٔرۍزِ نہٕ کینٛہہ، فکر کٔرۍزِ نہٕ کینٛہہ۔ یُتھ نہٕ کانٛہہ ڈرنٲوی دَچھِ گٔنڈِتھ کوٚرُتھ ایمان خراب۔ کھڑا روٗزِ یتھ اعتقادس۔ یہ ایسے لوگ ہیں، ایسے رنگ ریز ہیں، جن کے ہاں ایسا رنگ بانٹا جاتا ہے، ایک چھینک آنے پر تیرے نقشِ دنیا بدل کر نقشِ جنت چلا جائے۔ ولیوں کا دامن، ولیوں کا دامن، ولیوں کا دامن، غوث کا دامن، غوث کا دامن۔ آؤ، ایک آخری بات سنا کر میں آ رہا ہوں اس طرف۔ توجہ چھا سارنٕے؟ وۄنۍ کُس کُس دپان کہِ مےٚ تہِ گوٚژھ ہٮ۪نہٕ خٲطرٕ یُن؟ یِمن یہِ رنٛگ کھوٚت کینٛژن ہٮ۪ن ییٚتی۔ یِتھ پٲٹھۍ سید علی بلخیَس آو پیغمبر نازنیٖن، دوٚپنَس، وٕنہِ چھُکھ ییٚتی آرام ترٛٲوِتھ، ژےٚ رنٛگ کھالن وول چھُ کٔشیٖرِ منٛز، ییٚتہِ کیٛاہ چھُکھ کران؟ یہِ ووٚتھ تہٕ أمۍ کوٚر سفر شروع۔ توکل والیو، میٛٲنۍ کتھ بوٗزِو وارٕ۔ راتھ دۄہ فقر گژھن والیو، کتھ بوٗزِو وارٕ۔ توکل گوٚو یہِ، 600 ؤری برونٛٹھ یا 250 ؤری برونٛٹھ یُس پنُن بادشٲہی ترٛٲوِتھ درٛاو۔ پتہٕ دوٚپُن، مےٚ کھالہِ رنٛگ، سُدرٕ ماجہِ ہُنٛد فرزند۔ یہِ ووٚننم رسول کریمن۔ تٔمۍ چھُنہٕ اعلان تٔمِس ربن کوٚرمُت، ان الذین صالحات۔ تٔمۍ ووٚننم، سُہ چھُنہٕ خسارس منٛز، باقٕے سٲری خسارس منٛز۔ بہٕ آس، کھڑا گوس، اتھس منٛز دیُتمس، دستِ مبارکس منٛز دیُتمس دستِ مبارک، رنگٕچ روشنی گٔیس۔ تٔمۍ ووٚننم، بہٕ روزٕ بۄنہٕ کنہِ، ژٕ کھس ہیوٚر کُن۔ زمانے ہزارہا بادشاہ آئیں گے، حکومتیں تبدیل ہو جائیں گے، ہزاروں علماء آ جائیں گے، لیکن اے سونے والے، تو وہاں پہ سونا، یہاں کوئی جب پہنچے، بے مراد کسی کو نہ لوٹانا، رنگ عطا کر کے ہی چھوڑ دے۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت۔ وۄنۍ گوٚو نہٕ یہِ رنگ 600 ؤرین پرون کینٛہہ، تُلِو اَتھٕ تھوٚد سٲری، تُلِو اَتھٕ تھوٚد۔ اَسہِ چھِ لُکھ وَنان، تُہۍ ہسا چھِو آستانن پٮ۪ٹھ گٔژھِتھ شرک کران، نعوذ باللہ کفر کران، باقٕے معاملات کران۔ أسۍ ہسا چھِ اَمہِ نِش منزہ تہٕ پاک۔ مےٚ دوٚپمَکھ، اوا، مےٚ کُن چھا توجہ؟ تُہۍ چھِو پاک، تُہٕنٛز پٲکی ٲسۍتو تۄہہِ مُبارک۔ ہمیں اس پر نہ کوئی اعتراض ہے، نہ آپ کے لیے کوئی طعنہ ہے۔ اگر آپ کو لگ رہا ہے، توجہ چھا سارنٕے؟ توجہ چھا سارنٕے؟ کس کس؟ اگر آپ کو لگ رہا ہے، أسۍ چھِ ؤلین ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ یِتھ شرک کران، نعوذ باللہ من ذالک، کفر کران، یا پزِ تۄہہِ علمی طور یہِ ثٲبت کرُن، نتہٕ ہاوو بہٕ تۄہہِ، تُہۍ چھِو ییٚتہِ تہِ رنٛگہٕ بغٲر، تُہۍ چھِو تتہِ تہِ رنٛگہٕ بغٲر۔ آؤ سناتا ہوں کیسے۔ ییٚمِس نہٕ رنٛگٕے آسہِ، یُس بے رنٛگ آسہِ، سُہ کَمہِ رنٛگٕچ ذِکِر کَرِ؟ سُہ کَمہِ نظرِ ہٕنٛز ذِکِر کَرِ؟ اس لیے چھِ اَمہِ چیٖزٕچ غمازی۔ اَسہِ کَتہِ ووٚن أسۍ چھِ یِمَن اولاد منٛگنہٕ خٲطرٕ؟ کس نے کہا؟ بارگاہ چھا اولاد؟ اَسہِ ووٚنا أسۍ چھِ شیخ پاک سٕنٛدِس دروازس پٮ۪ٹھ یِوان، اَسہِ گٔژھ ترقی بَنٕنۍ، رِزق بَنُن۔ ہیو، رِزق آسہِ پروردگار نالہِ پٮ۪ٹھ بیٚہن وٲلِس ہوٗنِس تہِ عطا کران۔ تٔمِس منٛز تہِ چھُ صفت یہِ، دِیَس تہٕ توتہِ چھُس صبر کران، نہ دِیَس تہٕ توتہِ چھُس صبر کران۔ أسۍ چھا نعوذ باللہ اَمہِ کھۄتہٕ کم تر؟ أسۍ چھِ صٲبِر تہِ تہٕ شٲکِر تہِ۔ کیٛاہ؟ بولیے، صٲبِر تہِ تہٕ۔ ہم اس لیے نہیں آتے کہ أسۍ یِمو شیخ پاک سُنٛد، اَسہِ نیرِ حاجت، بٔڑۍ مۄہنی بنو۔ نہیں، ہم اس لیے آتے ہیں کہ جب ان کے درِ اقدس کی خیرات ملے گی، انہیں آنے کے لیے یہ کہتے ہیں، آقا، ہم تیرے در پر سوالی سگ بن کر آئے، اپنے نگاہوں میں رکھنا، ادھر بھی رکھنا، ادھر بھی رکھنا، ادھر بھی رکھنا، ادھر بھی رکھنا۔ ہم ادھر بھی آپ کے آستانے کے چکر لگانے والے، آپ کے قدموں کی دھول اور قیامت کے دن نکالنا نہیں۔ ہم سگ ہی سہی، رد ہی سہی، لیکن اصحاب کہف کے کتے سے تو بہتر ہے، کیونکہ آپ کے پیچھے چلنے والے ہوں۔